غلام بٹہٕ نٮ۪ن ییٚلہِ اوس نا خانٛدر، تِمن بنے نا تۭرِ سۭتۍ پژھٮ۪ن واندر۔ نوٚو تِمو کوٚر نا ربہِ منٛزٕے نٮ۪نٛدہ ہوے، کتھ سۭتۍ دِل ژےٚ لوٚگُے یو۔ بہٕ چھُس ترٛٹھ اورے دپان گام یہِ موٗد تٔتۍ گامَے نٮ۪برٕ کنہِ سٲری جمع ییٚتٮ۪س۔ نوٚو گامَس چھِ ہِشی کتھا، تِمن کیٛاہ گامَس چھِ تاوان۔ نوٚو بہٕ اوسُس یہِ مِشیٖن والان۔ اتھ کیٛاہ حظ چھُے کرُن ژےٚ؟ نوٚو پرٛٮ۪ڈِکشن چھَنہ دِنۍ مےٚ گامَس، بھائی، تُہۍ چھِو رۄپیہِ گرورا وٹان، چھُ ژےٚ مےٚ پَیی وٕنہِ۔ کۄس پرٛٮ۪ڈِکشن چھِ؟ سُہ کیٛاہ گوٚو پرٛٮ۪ڈِکشن؟ تہٕ وٕنہِ اگر ماجہِ پتھر تہِ چھُس زِندٕ، وٕنکیٚس چھُ اَمے پرٛٮ۪ڈِکشن سۭتۍ۔ کیٛازِ ہو؟ ؤریَس چھِ مےٚ گام والٮ۪ن، یِمن کٔشیٖرِ ہِنٛدٮ۪ن نقلی پرٛٮ۪ڈِکشن، اَمے موٗجوٗب چھِ تِم حظ۔ پرٛٮ۪ڈِکشن گٔیا توٚمُل؟ سَکھ چھُ گژھان توٚمُل یور اَمہِ سۭتۍ۔ نہ، ژٕ نیا تاوَن۔ ژٕ چھُکھ وٕنکیٚس کَتھ، وۄنۍ وَنَے کَتھ سۭتۍ پَلان۔ اَچھا، پرٛٮ۪ڈِکشَنٕے پٮ۪ٹھ پَتہٕ ژٕ پَلان۔ اِنگلینڈ چھُس بہٕ، ساوُتھ افریقہ چھُس بہٕ پرٛٮ۪ڈِکشَن سوزان۔ کۄس پرٛٮ۪ڈِکشَن؟ مےٚ تہِ آسہٕ وَنان کَمِچ پرٛٮ۪ڈِکشَن۔ آز چھُنہ فی الحال ییٚتہِ روٗدٕے پٮ۪وان، بہٕ ہاوَے ژےٚ پرٛٮ۪ڈِکشَن لَگاو بہٕ 2 مِنٹَن منٛز، رۄپیہِ وٕچھ زِ کیٛاہ آسن اَسہِ گَرٕ۔ کَمہِ سۭتۍ؟ نقلی پرٛٮ۪ڈِکشَن لَگاو بہٕ آز۔ اچھا، روٗدٕچ، روٗدٕچ، ہا؟ آ، روٗدٕچ۔ بہٕ آو 50 دۄہَن چھُ روٗد، 50۔ تَلہ، تَلہ، اَتہِ دِ نظر، سہلاب ما کھسہِ اورٕ؟ نہ، یہِ وٕنکیٚس کیٛاہ کَتہِ نظر دِنۍ؟ أنٛدرٕ کَنہِ کیٛاہ ہا نظر دِنۍ؟ سُہ نیٚبرٕ کَنہِ وٕچھُن، نیٚبرٕ کَنہِ آسمانَس منٛز وٕچھُن، آسمانَس منٛز۔ تَتھ منٛز ما یی ژےٚ ہِش یہِ کرٛہِنۍ زوٗن اورٕ؟ تَلہ وٕچھو وۄنۍ، تَلہ بہٕ تہِ وٕچھِ۔ مےٚ باسان، أسۍ کَرو کٲم، أسۍ دِمو نظر ہنا آز ویدرَس کیٛاہ حالتہ چھِ۔ تَلہ وۄتھ، بہٕ تہِ وٕچھِ ہا۔ ژٕ تُل کاپی تہٕ قلم تھوٚد تُلِتھ، ژےٚ تھاوے بہٕ ؤنِتھ ژےٚ کیٛاہ کیٛاہ چھُ لیکھُن، أسۍ پَرو پَتہٕ سُہ رِپوٹَس وۄتھ، پٮ۪ٹھ۔ وَلو، وَلو۔ وۄتھ۔ تاوَن زَدہ کوٚت گوٚو ییٚتہِ نَے وٲتۍ۔ نہ، آو، آو، کرٛہِنۍ زوٗن، کرٛہِنۍ زوٗن آو، لیکھ جلدی، مےٚ تہِ یِوان زوٗن کیٛاہ تام ٲسۍ اَتہِ۔ نہ، ژٕ نَے آو تاوَن، ہے، ژٕ چھُکھ گوٚمُت یہِ بٕتھِ یَتھ۔ نہ، وٕچھ یا ترٛٹھ ییٚتہِ، یَپٲرۍ چھا زوٗن یِوان کِنہٕ یَپٲرۍ؟ نہ، یا چھِ یَتھ وَنان ٹیلیسکوپ، کیٛاہ چھِس وَنان؟ نہ، یَتھ منٛز مےٚ زوٗنٕے، یَتھ منٛز مےٚ زوٗنٕے چھُ یِوان أتھۍ۔ مطلب، ژےٚ کَتہِ یی؟ یہِ چھُ پاگل، اَتھ چھُ آسان، اَتھ چھُ لَگان ایٚکٕسپیٖریَنٕس، یُس نہٕ ژےٚ چھُے۔ تو مےٚ تہِ ہاو وۄنۍ، تَلہ مےٚ ہاو وۄنۍ زوٗن۔ نہ، کر ژٕ، ژےٚ کیٛاہ گوٚو؟ ژٕ اوسُکھ ہے وَنان۔ اینٹینا کوٚر مےٚ کہِ کھڑا۔ کر ژٕ اینٹینا، بہٕ سوزے گۄڈٕ یِمَن سِگنَل۔ سوز سِگنَل۔ او، یہِ کیٛاہ مطلب گوٚو؟ گٔے کٲشِر پٲٹھۍ، یِمَن چھُس بہٕ سِگنَل سوزان، مےٚ ہٲیِو سا ویدر۔ ویدر۔ وۄنۍ دِمَے بہٕ نظر کیٛاہ دٔلیٖلہ چھِ۔ لیکھ ژٕ، لیکھ ژٕ۔ بہٕ لیکھان حظ، وۄنۍ کَتھ پٮ۪ٹھ لیکھٕ ییٚتہِ؟ سوزان یِمَن سِگنَل اِنگلینڈ کٮ۪ن۔ وۄلیکھ سِنمَس ترٛولا۔ سُہ کیٛاہ گوٚو؟ سُہ گوٚو پگاہ پیٚیہِ ڈونٛٹھ۔ الہِ وُرکھ تہٕ برافا۔ وۄنۍ یہِ کیٛاہ مطلب گوٚو؟ پونٛسہٕ پٮ۪نَس، یہِ چھِ آفال۔ تھوٚپ۔ لگہِ رمس ترٛٮ۪س ترٛبلا۔ آ، یہِ کیٛاہ گوٚو وۄنۍ؟ یہِ گوٚو ژٕ نیا کیٛاہ آسہِ ژےٚ پٮ۪ٹھ، ییٚتٮ۪س تھوٚوُکھ ہنٛگتہٕ منٛگَس پٮ۪ٹھ کھاران نیر یورٕ۔ سِگنَل آے، سِگنَل آے، وٕچھ ژٕ وۄنۍ۔ یہِ گوٚو اَتھ پٮ۪ن گۄگجہِ تہِ ما ہیٚکن پٮ۪تھ۔ گوٚو گۄگجہِ کٲشِر ما گوٚو فٲیدٕ۔ لکھ روٚست برستنا۔ سُہ کیٛاہ گوٚو؟ بسترا۔ سُسترا۔ یِمو نَے اگر غلط سِگنَل گٔے، یِمو نَے گرٕ، یِمو نی نَے رٔٹِتھ۔ اَدٕ مےٚ کیٛاہ ووٚن تیٚلہِ؟ ہَتو ژےٚ کیٛاہ تام ووٚنمُت لسترا برا۔ وۄنۍ کٲشِر پٲٹھۍ تہِ وَن کینٛہہ اَتہِ۔ المسترا استغفر اللہ۔ تو استغفر اللہ۔ دوٚپُکھ استغفر اللہس منٛز روٗزِو۔ استغفر اللہ۔ یَتھ ہیٚکِو کُلۍ تہِ ؤسِتھ آسمان پٮ۪ٹھ۔ سہلابس دِ نظر، سہلابس۔ یہِ چھِ دَپان باسان وۄنۍ دِمو کٔشیٖرِ نظر نا۔ کٔشیٖرِ دِ نظر۔ نہ، نہ، کٔشیٖر چھِ یِکُن، یِکُن، یِکُن۔ کھوڑ اینٹینا، کھوڑ۔ او، ژٕ مےٚ تاوَن، اَتہِ چھُنہٕ گۄڈٕ کٔشیٖرِ ہُنٛد یِوان أتھی۔ سۄ ما چھِ بلاکس منٛز؟ اَتھ چھِ ستن آسمانن پٔتۍ گژھُن، اَدٕ یی کٔشیٖرِ ہُنٛد۔ ژٕ وٕچھ، ہرمۄکھ درٛایی۔ نو، اَتھ منٛز چھُنہٕ سِگنل میٖٹرس کَتہِ کینٛہہ، اَتھ چھِ سِگنل میٖٹر، یُس مےٚ اگر غلط سِگنل گٔیی نا، تِم چھِ مےٚ کاسہِ یِوان، نہ دِیَن بہٕ پونٛسَے تہٕ نہ دِیَن کینٛہہ۔ ژےٚ نَے وٕنکٮ۪ن، ژےٚ نَے وٕنکٮ۪ن مےٚ کارٕے تٔتھۍ سۭتۍ۔ ژےٚ نَے کِہیٖنۍ ووٚنُتھ وٕنکٮ۪ن یِمَن۔ بہٕ چھُس دَپان کٔشیٖرِ ہِنٛدۍ ژھانٛڈان، وۄنۍ وَنان کٔشیٖرِ ہُنٛد تہِ تِمَن، تَتہِ وَنان پَنٕنٮ۪ن کٔشیٖرِ ہِنٛدۍ پرٛٮ۪ڈِکشَن تہِ پیٚیَکھ تاوَن، یَتھ چھُ سہلاب تاونَس۔ تو ژٕ نیا تاوان۔ کیٛاہ دٔلیٖل؟ وٕنکٮ۪ن کیٛاہ؟ کیٛازِ؟ یہِ چھُ 50 دۄہَن روٗد۔ بیٚیہِ چھُ دور، دورٕے، 5 مِنٹَن تہِ دور۔ مےٚ باسان، أسۍ لگا ژےٚ لیوٚکھتھو؟ مےٚ لیوٚکھ، اَوا۔ چلو ہاو کَتھ پٮ۪ٹھ لیوٚکھُتھ۔ سُے مےٚ لیوٚکھ۔ ژٕ چھُکھ کاسہِ منٛز سُے یہِ اینٹینا بۄن۔ تُل اینٹینا۔ اینٹینا کھالہِ ہیوٚر، اَتھ نَے سِگنَلٕے یِوان۔ تُل، تُل، اینٹینا کھوڑ مےٚ۔ مطلب، یہِ کیٛاہ چھُ آمُت 50 دۄہَن ہُنٛد روٗد؟ وۄنۍ کٔژَن دۄہَن چھُ یِوان ییٚلہِ بہٕ اینٹینا کھالہٕ؟ نہ، وۄنۍ چھُنہٕ مےٚ تاوَن یہِ 50 دۄہَن ہُنٛد روٗد ہم، مےٚ دوٚپ اینٹینا بۄن، نہ کھالہٕ اینٹینا ہیوٚر۔ تُل، کھالمو۔ ژٕ آس نہٕ کھۄٹھ کٔرِتھ کٔشیٖرِ۔ یا گوٚو چٲنی پٲٹھۍ لونٛگ اَنہِ زنٛگ ہیوٗ۔ او، بہٕ تہِ وٕچھِ اَکھ، بہٕ تہِ وٕچھِ اَکھ، بہٕ تہِ وٕچھِ اَکھ، بہٕ تہِ وٕچھِ اَکھ۔ چٲنۍ چھِ مےٚ پَیی خبر۔ رَٹ ژٕ اینٹینا، رَٹ ژٕ اینٹینا۔ نہ، ژھُننَے اَتھ تاوَن۔ تہٕ بہٕ حظ چھُس گرٛیوِٹی وٕچھان ییٚتہِ۔ گرٛیوِٹی چھےٚ کاج تہٕ بَر سٕنٛدۍ۔ نہ، آسمانَس منٛز، ویدرَس کیٛاہ۔ مطلب، بہٕ کھالہٕ آسمانسٕے یہِ۔ ہے، وٕچھ یہِ اَتھ ترٛٹھ، وٕچھ یہِ اَتھ ترٛٹھ۔ سُہ یَتھ ہے لنٛگہٕ لونٛڈٕے آو۔ نہ، سِسٹَمٕے بیٚہنہٕ اوس ژٕ نےٚ کاج تہٕ بَر، ژٕ کَمہِ موٗجوٗب اوٚنُکھ مےٚ یور؟ وۄتھ، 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 أسۍ کَرو یِہوٚے ہَن فِلحال۔ یِہوٚے ہَن سوزو أسۍ تور۔ وٕچھو نیوٗز رِپوٹرس ییٚتہِ کیٛاہ وَنہِ اورٕ، ہا؟ سوزے بہٕ، پَکھ۔ وَلہٕ۔ السلام علیکم ناظریٖن، بہٕ چھُس تُہُنٛد میزبان بشیٖر لوٹس، تہٕ یہِ چھُ میون ییٚتٮ۪س گٔدرٕ سہلاب۔ بہٕ چھُس تُہُنٛد آمُت وٕنکیٚس سیٚدِ زبردست چھُ اورٕ چھُ ماحول صحیح خراب۔ تہٕ گۄڈٕ کرٕ بہٕ خبرٕ تفصیٖل سان ساوُتھ افریقن لنٛگویج منٛز پیش۔ ہاوٕے کُن تھوٚو سُہ نٔو تاوَن۔ لنگر یہِ لبر۔ کٲشِر بَنن نہٕ پَرواے کینٛہہ، فی الحال چھِ ساوُتھ افریقہس خٲطرٕ ویدر پریڈکشن۔ لنگرے لمرستری لارا چھنگ چھم چھنگ چھوں۔ ژےٚ ترٛاوَن، مےٚ پیٛانَے نوکری کھیٛاناے کھوٚت ژٕ۔ ژٕ چھُکھ دِوان، ژٕ چھُکھ اورٕ یورٕ کران اَتھ۔ تھاو أکسٕے جایہِ۔ لنگ چھم مشتے نہ نہ مچھاں۔ وَنان بہٕ اوسُس تہٕ لگرس۔ تٔتھۍ ژےٚ نار لگُن اَتھ۔ وٕچھ کوٚت چھُکھ نِوان ژٕ یہِ؟ رملہ ہِرا۔ وۄنۍ کرو أسۍ خبرٕ کشمیٖری منٛز پیش۔ یپٲرۍ زن تۄہہِ پاے چھو، یتھ چھِ صحیح بارش، یتھ افصال، اسفال، اسکلا، وسترل، اسفا، کیٛاہ چھُ آسان سُہ؟ آثار۔ یتھ چھِ بٲرِشہِ ہٕنٛدۍ صحیح آثار۔ 1500 دۄہن چھِ وُنہِ بٲرِش پٮ۪نس آثار۔ ییٚتہِ چھِ اَسہِ ویدر پریڈکشن وٕچھمٕژ۔ ییٚتہِ چھِ دپان سہلاب کھسہِ چایو پیٚٹھۍ۔ بیٚیہِ کیٛاہ اوس پتہٕ؟ سہلابس چھِ یِوان اطلاق کرنہٕ، کٲشرٮ۪ن چھِ یِوان اطلاق کرنہٕ، سہلاب کھسن جایو پیٚٹھۍ۔ جایہِ کھسن سہلابو پیٚٹھۍ۔ پیٚٹھۍ کھسہِ سہلاب جاین۔ جاین کھسہِ پیٚٹھۍ سہلاب، کٲشرٮ۪ن یِوان اطلاق کرنہٕ۔ آ، بیٚیہِ چھُس بہٕ کران سارنٕے، ییٚمِس ییٚمِس خانٛدر چھُ یِمن 1500 دۄہن منٛز، سُہ کرِ پنُن خانٛدر کینسل، تِکیٛازِ یتھ کھسہِ سہلاب پیٚٹھۍ جایو پیٚٹھۍ سہلابس منٛز۔ اکھ مِنٹ، فون آو۔ السلام علیکم۔ اچھا، تُہۍ چھِو ہنٛدوارِ پٮ۪ٹھ نا؟ اے، ٹھیٖک حظ، تُہۍ چھِو سٲری ٹھیٖک؟ ؤنِو حظ، فرمٲیِو حظ۔ خانٛدر کر چھُو؟ 16، 17 نا؟ اے، یَتھ حظ چھُ 16مہِ، 17مہِ روٗد، 16، 17 کیٛاہ خانٛدر کٔرِو تُہۍ؟ کوٗتاہ دِیَکھ؟ ہے، 5000 چھِ گژھان کم۔ اگر ژٕ مےٚ رۄپیَس 5500 دِیَکھ نا، یکدم کرناو بہٕ یَتھ روٗد بنٛد۔ 17مہِ گوٚژھ نہٕ روٗدٕے آسُن، 18مہِ گوٚژھ پیوٚن روٗد۔ ژٕ تھاو نظرٕے۔ تُل سا، چٲنۍ کٲم گٔے۔ بیٚیہِ چھِ وۄنۍ تازٕ تازٕ خبر آیہِ وۄنۍ ییٚمہِ پٮ۪ٹھ ویدر پریڈکشن پٮ۪ٹھ زِ 15مہِ، 16مہِ، 17مہِ چھُ روٗد کینٛہہ۔ تِم روزن فرٛینٛک، 15مہِ، 16مہِ، 17مہِ، 18مہِ چھُ پتہٕ روٗد واریاہ۔ اس لیے ووت تِمن خبرن ہُنٛد یہِ تفصیٖل اینڈ تہٕ مِلو أسۍ بیٚیہِ کُنہِ دوٗر درشن، أمِس کاش نمبر سُہ زول ییٚتٮ۪س رپورٹرٕے۔ دوٗر درشن رپورٹرس منٛز بہٕ چھُس تُہُنٛد میزبان بشیٖر لوٹس۔ اللہ حافظ۔ دِیِو۔